أسۍ حظ أتھی نایہِ پٮ۪ٹھ مےٚ تارے یہِ یور دوٚپُکھ اَسہِ دِیِو تار. اَسہِ ییٚلہِ یِم تارَس تٲرۍ وۄنۍ حظ ٲس بٔڑ ناو اَتھن, یِم ترٲے اَسہِ نایہِ پٮ۪ٹھ, یِمو دِژ وۄٹہٕ تَتھٮ۪ن, ناو حظ گٔے اورٕ یور. پَتہٕ ییٚلہِ ناو نایہِ آب آو, سایڈن تہِ آو آب, یہِ پھٕٹ ناو تَل کُن, اَسہِ دِژ وۄٹہٕ. أتھۍ سۭتۍ حظ گٔے کٲم, یِمو تہِ وٲے ژھانٛڈ, مےٚ تہِ وٲے ژھانٛڈ, یِمن حظ ٲس نہٕ ژھانٛڈ وَٹ کِہینۍ. پَتہٕ حظ دِتۍ مےٚ ژور, یِم برونٛٹھ کَنۍ ٲسۍ مےٚ نزدیٖک نزدیٖک یِم نفر یِہِنٛدۍ, تِم پَکنٲے مےٚ برونٛٹھ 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 برونٛٹھ. أتھۍ سۭتۍ حظ ترٲو یِمو ناو یِمو لوکلو ییٚتھن, تہٕ بیٚیہِ ترٛایَکھ رَزٕ. تِمو حظ کٔر رَزن تھپھ پَتہٕ برونٛٹھ کَنۍ بٔٹھِس نِش, تہٕ پَتہٕ حظ کھٲڑۍ تِم اَسہِ آرام سان. یِم ٲسۍ ٹوٹل ٲٹھ نَفر, زٕ کھٔڑۍ ہُتھن نایہِ منٛز, پَتہٕ ٲسۍ یِم باقٕے یِم شےٚ, یِمو منٛز حظ کھٔڑۍ ژور, زٕ حظ گٔے. مےٚ حظ اوس یہِ ٹرٛاوزَر لٲگِتھ, تَتھ منٛز اوس فون تہِ, ویلیٹ تہِ اوس, سُہ تہِ گوٚو, سُہ تہِ حظ گوٚو اوٗرۍ. یِم تہِ گٔے آبَس اوٗرۍ, یِم کھالان کھالان حظ. اِنسانَس أسۍ حظ دَپان یِم تہِ چھِ اِنسان, أسۍ حظ دَرم چھِنہٕ کانٛہہ یہِ کَران میٹَر. تہٕ پَتہٕ حظ گٔے کٲم, یِمَن لوکلو تہِ ترٛایہِ رَزٕ, تہٕ بیٚیہِ پَکنٲے یِم برونٛہہ برونٛٹھ. منٛزباگ پٮ۪ٹھ اوسُس بہٕ برونٛہہ برونٛٹھ پَکناوان, مےٚ برونٛہہ برونٛٹھ پَکناوان گَرا ہُمِس دَکہٕ, گَرا ییٚمِس دَکہٕ, پَکنٲے أسۍ برونٛٹھ یَتھ حظ بٔٹھِس نِش, پَتہٕ کھٲلۍ بَٹھِ نِش لوکلو حظ. یِم چھَنہٕ حظ مےٚ پاے کِہیٖنۍ یِم کَتِکۍ چھِ, یِم شاید یوٗ پی ہِنٛدۍ حظ. ناو حظ سیمنٛز دٔریاب یِکُن بٔٹھِس سۭتۍ, مان ژٕ بَٹھِ پٮ۪ٹھ 20 فٕٹ. یِم حظ ٲسۍ اَپٲرۍ گاسہٕ لوننہِ. چلو شُکریہ.